کوٚرمُت اکھ ایٚگزِبِشنُک نُمٲیِش ہُنٛد چھُ مشکہِ اربعین بِکاز مُناسبت چھِ اربعین. آز چھُ کربلا کٮ۪ن شُہداہن ہُنٛد ژتجیٖہِم یتھ کٲشِر پٲٹھۍ چھِ وَنان، تہٕ تٔتھۍ مُناسبتس منٛز چھِ اَسہِ اکھ ایٚگزِبِشن کٔرمٕژ کہِ أسۍ چھِ کران کوٗشِش کہِ فوٹوگرافو ذٔریعہٕ یا ییٚتہِ چھِ کیلِگرافی، تَمہِ ذٔریعہٕ چھِ أسۍ کران پَنُن خراج عقیٖدت شُہداے کربلاہن پیش. تہٕ ییٚتٮ۪تھ چھِ اَسہِ واریاہ آرٹِسٹ، ییٚتٮ۪تھ چھِ اَسہِ افلا، تہٕ یِم تہِ وَنن پَنٕنۍ ایٚکٕسپیٖرینس تہٕ پَنٕنۍ کامہِ مُتعلِق. افلا، پَنُن کامہِ مُتعلِق ؤنِو تُہۍ اَسہِ. ہم بتانا چاہتے ہیں اس کو کتنا ٹائم لگا تھا؟ اس میں کافی ٹائم لگ جاتا ہے، ڈپینڈنگ کتنا کام ہوگا. اگر یہ پینٹنگ بھی ہوگی تو اس کے ساتھ کام لگتا ہے، جتنی ڈیٹیل ہوگی اتنا زیادہ کام لگتا ہے، اتنا زیادہ ٹائم لگتا ہے اس میں. کتنی محنت لگتی ہے؟ محنت تو بہت لگتی ہے آفس جی. کچھ میں کچھ ایسی پینٹنگس ہوتی ہے جو کافی دنوں تک بنتی ہے، جس سے ہفتہ بھی لگتا ہے، 10 days اور ایون منتھس. کچھ ایسی جن میں بہت ڈیٹیلنگ ورک، جو کوئی ڈیٹیلڈ ورک ہوتی ہے اس میں کافی ٹائم جاتا ہے. کچھ میں جب رائٹنگ ہو صرف کم ٹائم بھی جاتا ہے. آل رائٹ، یہاں پہ یہ اس میں پینٹنگ اینڈ رائٹنگ سارا ہینڈ سے ہے. یہ سورہ بقرہ کے لاسٹ 2 verses ہے، ان خط نسخ. بیٚیہِ تہِ چھِ اَسہِ ییٚتہِ باقٕے آرٹِسٹ، سۭتۍ چھِ اَسہِ احسان صٲب. سو یِہُنٛد چھُ، یَتھ منٛز چھُ اکھ یوٗنیٖک اکھ سٹایل یِمو کوٚرمُت کہِ یِم چھِ اکھ چھِ کیلِگرٛافی تہِ، تہٕ یَتھ منٛز چھُ اکھ پَنُن یُس یِمن کٲشُر اکھ دیُت چھُ کہِ یِمو چھُ پیپر میشی کٔرمٕژ تَتھ منٛز فیوٗز. بہٕ دِمہٕ یِم میٹھ مایِک تہِ، یِم کَرن زیادٕ ایٚکٕسپٕلین کَرنٕچ کوٗشِش کَرٕنۍ. اسلام علیکُم، مےٚ چھُ ناو احسان علی، مےٚ زریبل سے ہوں. سو جو یہ کیلِگرٛافی اور پیپر ماشی ہے، بنیادی طور پر میرے پاپا سے میں انسپائر ہوا ہوں، اور ان کو ہی متاثر ہو کے جو پیپر ماشی ہے ان کو مرج کر کے کیلیگرافی کے ساتھ. ایک آج یہ ایگزیبیشن ہے اربعین کے عنوان پہ ہے، اور میں نے اس عنوان کو مد نظر رکھتے ہوئے اہل بیت کی شان میں اور ان کی عظمت میں ان کی ان کیلیگرافی میں اس پیغام کو پہنچانے کی کوشش کی ہے. سو آپ دیکھ سکتے ہیں کہ یُس زَن یہِ چھُ حدیث اَسہِ کہِ حُسین بِنی وانا من الحُسین. سو یہِ چھُ اَسہِ تھوٚمُت سینٹرل سپیس، یَتھ چھُ یورٕ واٹر کَلٲرزَس منٛز اِشفر علی چھِ اَسہِ ییٚتہِ اَکھ پرٛومِنَنٹ یَنٛگ آرٹِسٹ، تِم چھِ ییٚتی اَسہِ سۭتۍ، تہٕ تِم وَنَن پَنٕنۍ ایٚکٕسپیٖریَنس، پَنٕنۍ یُس تِمَن کرٛافٹ چھُ ییٚتٮ۪تھ چھُ تِمو کٔرمٕژ کٲم. اِشفر صٲب، پَنُن آرٹ ؤرکسَن مُتعلِق. پیپر میشی منٛز یِتھ پٲٹھۍ ایمباس چھِ یِوان کرنہٕ، پیپر استعمال چھِ یِوان کرنہٕ، سُہ چھُ تَتھ منٛز کوٚرمُت. یۄس یہِ ایٚگزِبِشن گٔژھ گژھٕنۍ، یہِ گژھِ ہر ؤری گژھٕنۍ، تاکہِ اَمہِ سۭتۍ چھُ اکھ نٔے ٹیلنٹٕس لُکن تام، تِہنٛز ؤرٕک چھِ واتان لُکن تام، تِم چھِ وٕچھان، تَمہِ سۭتۍ چھُ اکھ ایٚکٕسپوجر اکھ مِلان أکِس آرٹِسٹس. کٔژ ؤری وٲتِو تُہۍ مشکہِ اربعیٖنَس سۭتۍ؟ مشکہِ اربعیٖن سۭتۍ گٔے مےٚ تقریٖباً 5-6 ؤری کَنٹِنیوٗ اَتھ منٛز ڈِسپٕلے کَران پَنُن. اَتھ منٛز چھُس بہٕ اکھ ٹرٛیڈِشنَل یۄس ٹیٚکنیٖک چھِ اَمیُک اِستعمال کَران. دوٚیِم چیٖز چھِ اَتھ منٛز کینٛہہ ؤرکہٕ میٛانہِ یِم واٹَر کَلرَس منٛز چھِ. ترٛیِم چیٖز چھِ اَتھ منٛز مےٚ قُرآنِک ؤرسِز، تہٕ تِم چھِ مےٚ اَتھ منٛز لیکھِتھ. یَتھ مُتعلِق یُس سپیشَل اکھ تُہنٛز یوٗز چھُ تۄہہِ ڈِفرَنٛٹ ٹیٚکنیٖک یوٗز؟ بِلکُل، اَتھ منٛز چھُ مےٚ اَتھ منٛز چھُ تھوٚمُت مےٚ مطلب پیپر اِستعمال اَتھ منٛز کوٚرمُت، نیچرلی پیپر تھوٚمُت، یُس ایمپاس کوٚرمُت چھُ برٛک پوڈر اَتھ منٛز اِستعمال کٔرمٕژ، تہٕ یہِ چھُ اَتھ منٛز مےٚ نیچرل چیٖز اَتھ منٛز لُکَن تام واتنٕچ کوٗشِش کٔرمٕژ. چلو، شُکریہ تُہُنٛد.
So you can say your artist dimensional even this point of style when you see different paintings. So you can see one and one experience, you want to share one of them. Anantar Kamil and Artworks. Assalamu alaikum. मेरा नाम कोकब जैनब है और मैं खंडा बड़गाम से हूँ और इसकी एक्सपीरियंस मुझे ऑलमोस्ट एक साल से है और मैंने ये अपने नानों से सीखा है. कैलीग्राफी मैंने पहले बहुत कम की थी, वो मैंने अपने नानों से सीखी है और ये जो पेंटिंग मैं थोड़ी बहुत करती हूँ वो मैंने खुद सीखी है और ये डिज़ाइन जो है मैं खुद पहले सोचती हूँ कि क्या बनाऊँ तो फिर मैं ये खुद मतलब कहीं से कॉपी नहीं करती हूँ. मुझे बहुत ही ज्यादा अच्छा लग रहा है. जब मैंने ये सीखा था मुझे उस टाइम पे ये नहीं पता था कि दैट हमें इतना अच्छा प्लेटफॉर्म मिलेगा, लेकिन यहाँ पे आके मेरा शौक और भी ज्यादा बहुत ज्यादा बढ़ गया. मेरा दुगना शौक हो रहा है यहाँ पे आके और मेरा मन कर रहा है कि मैं और भी ज्यादा सीखूँ. ओके थैंक यू. एक्सपीरियंस کن ایشور ون ایشور صبن ون کہ تقریباً شست وری گئی تم کم کر تو یہ اسلم صب ونکس یہ اسپیشل اخو پروس اہس کوشش کرم کہ یہ مڈل ایسٹ اخ سمبل یت ونان یہ ہینڈ آف فاطمہ یہ کور اہس کاپرس من تی مختلف یت من میٹلس من بنا مگر اہس کر کوشش کہ اس کے ونکس سری نگر سٹی ورلڈ کرافٹ سٹی آئی ریکاگنائز کرنے یا یونیسکو کریٹو کرافٹ تک مز کر کوشش کہ کاپرس من کر ہینڈ آف فاطمہ ایکسپیرمنٹ پرس کوشش ہے یہ تو یہ کور اہس یت من اسلم صب ہکن زیادہ ات پہ یہ ون اسلم صب تجربہ ون یپ کرو کوشش کہ سون یہ کلچر پکام برو تر ہینڈ آف فاطمہ یہ بنان اس پہ کہ تم وشو رہا یہ بنان چسپان گا ہوتھ پہ یت المی پہ روزان پہ اس بنو یہ سٹینڈنگ اس بن کن ہکو تھوت یہ وچ کیسا ات مجھے نبرم بنانا سہ بدل میٹرس من بنان جرمن سلور یا براس اس گنچ لٹ پروس یت کاپرس من تو یہ کور اچھی بیاکھ ان شاء اللہ ان فیوچر کرو ات مجھے کوشش بہتری ان نو تنچ سون یہ کلچر برو پہ سو یہ مین فوٹوگرافی مجھ ناؤ الیاس بس آرگنائز تو کیوریٹ تر ایگزبشن یتھ مشقِ اربعین ونان تو یہ مین کام تھرو فوٹوگرافی یہ دہن ورین ہند پتم دہن ورین ہند فوٹوگرافس تو یت من تم عکاسی آم کر کوشش کرنے کہ ازادری ہند زن پروسیشن مرثیہ خانی یا یہ اس جائیں آسان چاہے ازادری ہن جائیں چاہے امام بارگاہ آستان مسجد مساجد یا یم کیا ونان مختلف مکان یا مختلف گزرگاہ سٹریٹ تم کت پہ یت من بینرو ذریعے یا باقیو ذریعے بینر کھال علم نا لاگن تو یت من کن پران پرانین جائن پہ یم جائیں ملن نس کی بکاز اگر ونکس گسو یم جائیں جائیں مجھ پور دعوہ سان ہوں ونت کہ جائیں ٹوٹلی چینج یت من ازادار وچو تھی کت پہ اسمت آسان نا کھی وری برو سو تک من تھوڑا چینجز گئی حسن آباد یہ روزم نا پرانو مز زن یت اوریجنل پلان یہ ٹریڈیشنل تازیاز نیران پران تو بیس شام نا کھی شامی غریبا کھی یت مز منظر کورمت کہ یہ کت پہ آسان شامی غریبا منا تو شامی غریبا وز کیا شمع زالنے یا خاموشی یہ عکس کران تمچ نا منظر کشی کہ تم وز کس خاموشی آسان تو یہ امپورٹنٹ اخ تصویر یہ نائنٹین کنوہ شیتھ پنژہ یا شیٹھک فوٹوگرافی یت مز جلوس اسمت نیران
زیڈبل پٮ۪ٹھ چھُ اوسمُت گژھان زیڈبل پٮ۪ٹھ چھُ اوسمُت گژھان حسن آباد. ییٚکیاہ یہِ ہُک فوٹوگراف یہِ چھُ ملکھاہس منٛز. تہٕ تَمہِ وِزِکۍ یِم علم چھِ ٲسمٕتۍ وٕچھو تُہۍ اَتھ منٛز علم کِتھ پٲٹھۍ چھِ ٲسمٕتۍ آسان, یِم زَن وٕنکیٚنٕکۍ علم چھِ تَتھ منٛز کۭژاہ چینجِز چھِ. یہِ چھُ مسعود حسین صٲبٕنۍ اکھ پینٹِنٛگ یُس مرحوٗم حُسین انصاری صٲبٕنۍ گرِ چھِ اصلی اوٚرِجنل پینٹِنٛگ مسعود صٲبن دیُتمُت. یہِ چھُ تَمِچ ییٚتہِ فوٹوگراف. تہٕ بیٚیہِ چھِ ییٚمِکۍ یِم آسان ہر کانٛہہ, چاہے بُزرگ چھُ یا بٔچی چھِ, تہٕ ہر کانٛہہ چھُ پَنٕنہِ آیہِ کوٗشِش, ہر کانٛہہ چھُ پَنٕنہِ جایہِ کوٗشِش کران کہِ پَنُن خراج عقیٖدت کرِ پیش. تہٕ ییٚتہِ چھِ اَسہِ یہِ ٹریڈِشنل یُس اَسہِ ووٚن کہِ اِمام بارگاہ حسن آباد چھُ, اَمیُک یُس سٔتِم محرم چھُ تَمِچ اکھ عکٲسی مغرب ٹایمہِ نیوٗمُت یہِ. تہٕ یِم آسان یہِ عقٲیی کہِ مےٚ چھِ کوٗشِش کٔرمٕژ کہِ ڈاکمینٹ کرنُک یہِ آزادٲری یۄس کَشمیٖرَس منٛز چھِ. تہٕ تَتھ سِلسِلَس منٛز چھِ مےٚ کوٗشِش کٔرمٕژ کہِ ڈِفرَنٹ یِم زَن آزادٲری ہِنٛدۍ یِم رِچوَل چھِ تِم کَرو ڈاکمینٹ. سو کوٗشِش چھِ کہِ یہِ یُس ایٚگزِبِشَن چھُ یہِ پَکہِ آیَن تہِ اِنشاء اللہ یِتھَے کٔنۍ. تہٕ ہر کانٛہہ کَرِ پَنٕنہِ انداز, یُس کِرٛییٹِو نَفر چھُ, چاہے فوٹوگرافر چھُ ویٖڈیو ذٔریعہٕ یا آرٹِسٹ چھُ یا پویٹ چھُ, تِم کَرَن پَنٕنۍ ٹرٛبیوٗٹٕس اِمام علی مقامن تہٕ شُہدایہِ کربلاہن. یَتھ گٔے لگ بگ, یہِ چھُ بٔہِم ؤری اَسہِ یَتھ ایٚگزِبِشنَس, تہٕ یہِ گوٚو ایٚکچُؤلی سٹارٹ کشمیٖر یونیورسٹی ہِنٛدِس اقبال لایبرٔری منٛز تَتہِ کِس صحنَس منٛز. تَمہِ پَتہٕ ووت یہِ مُختٔلِف مراحِلَن پٮ۪ٹھ, تہٕ کووِڈَس دوران تہِ کٔر اَسہِ کوٗشِش کہِ مےٚ کوٚر گَری ایٚگزِبِشَن کَنڈَکٹ, تہٕ یَتھ منٛز کٕہٕنۍ اوس نہٕ ہٮ۪کان نیٖرِتھ اورٕ یور, مگر تَتھ منٛز تہِ کٔر اَسہِ کوٗشِش کہِ کووِڈَس منٛز تہِ کوٚر اَسہِ ایٚگزِبِشَن کوٗشِش کَرنٕچ کہِ کَرو. تہٕ تَمہِ پَتہٕ تہِ گوٚو کَنٹِنیوسلی کیٚنٛہہ, دوٚپُن نہ واریاہ مَرٲحِل آیہِ یَتھ, تہٕ مُشکِلات چھِ ہر کُنہِ کامہِ, مگر یِہوٚے اِمام علی مقامَن ہُنٛد عشق چھُ, تہٕ سُے چھُ اَسہِ دِوان اٮ۪نَرجی, سُے چھُ اَسہِ دِوان طاقت کہِ یِم یِتھی اِنِشیٹِوٕز, یِتھی ایٚگزِبِشَنٕز یا یِتھی آزادٲری ہِنٛدۍ پلیٹفارمٕز کھڑا کَرنٕکۍ. تہٕ أسۍ چھِ بیٚیہِ تہِ وٕچھ أسۍ ییٚمہِ ایٚگزِبِشنہٕ تھرٛوٗ تَتھ ایٚکچُوَل یُس زَن اِنسٹِٹیوٗشَن چھُ وٕنکیٚنَس اَربعیٖن, یُس وٕنکیٚنَس مَناونہٕ یِوان چھُ کربلاہَس منٛز, أسۍ چھِ تَتٮ۪تھ ییٚتٮ۪تھ أسۍ ہاوو منظر کٔشی کہِ ییٚتٮ۪تھ چھِ یِمو ہومُت اے آی ذٔریعہٕ, ییٚتٮ۪تھ چھِ اَسہِ بٲے تہِ یِمو یہِ آرٹِفِشَل اِنٹیلِجَنٕس میٖڈیَم چھُ یوٗز کوٚرمُت, تہٕ یِمو چھِ ہٲومٕتۍ کہِ مُختٔلِف مَمالِکَن ہٕنٛدۍ یا مُختٔلِف فیتھَن ہٕنٛدۍ یِم زَن لُکھ چھِ تِم کِتھ پٲٹھۍ چھِ گَرٕ ترٲیِتھ سٹارٹ کَران یِم یَتھ أسۍ وَنان چھِ اَربعیٖن واک, تہٕ کربلاہَس کُن چھَکھ نظر تہٕ تور کُن چھِ قدم گاہ. سو یِم ہٮ۪کَن پانہٕ ؤنِتھ یِمو کۄس ٹیٚکنیٖک چھِ کٔرمٕژ یوٗز. اَسلامُ علیکُم, أسۍ چھِ فٔسٹ ٹایم کوٚر اَسہِ ییٚتہِ اِنٹرٛوڈیوٗس یہِ آرٹ, ڈِجِٹَل آرٹ. اَسہِ کَرے واریاہ کوٗشِش, أسۍ کَرو اَمہِ خٲطرٕ ہاوو أسۍ نوٚو آز آرٹ کہِ یہِ چھِ سون فٔسٹ ٹایم ہاوُن یہِ لوٚگ پَنُن پرٛیزَنٛٹ. بیٚیہِ چھِ أسۍ ییٚتٮ۪ن یہِ نِوان, أسۍ چھِ یہِ تہِ کَران اَتھ منٛز اِنکلوٗڈ, مطلب أسۍ چھِ یہِ نِوان سُہ بَناوان واریاہ تہِ کیٚنٛہہ تہِ آسہِ, مطلب یہِ چھِ أسۍ زیادٕ تَر أسۍ یِمَے کَران کٲم. أسۍ اَتھ منٛز یہِ چھِ اَسہِ اے آرٹ, اَسہِ چھِ واریاہ سوٗنٛچِتھ کوٚرمُت تَتھ منٛز کوٗشِش, کَرو أسۍ ڈیٖپ میٖنِنٛگ بَناوو أسۍ اَتھ واریاہ کیٚنٛہہ, ہاوو تَتھ منٛز پَنُن بیٚسٹ دِمو أسۍ. Thank you.
Page can follow page.